مولانا جلال الدین رومی لیکھان أکِس جایہِ مثنویَسٕے منٛز، دَپان ابو جہلَس کوٚرُکھ سوال۔ دوٚپُس، ہتا نادانہٕ، بس ٹایم ووت، بس ٲخری کتھ کرٕ بہٕ۔ اے نادانہٕ، ژےٚ توٚرُے نا فِکرِ یوٗت کہِ ژےٚ پننِس پانس اوسُکھ دپان بہٕ چھُس ابو الحکم، عقلہِ ہُنٛد بب۔ بلال حبشیَس توٚر فِکرِ لا الہ الا اللہ محمد رسول اللہ، مگر ژےٚ توٚرُے نہٕ فِکرِ کِہیٖنۍ، ژٕ کُس عقلہِ ہُنٛد بب چھُکھ؟ یہِ کٔمۍ سوال؟ ابو جہلس کوٚرُکھ سوال، دوٚپُس، یہِ ہا گوٚو اختلاف، ہا گوٚو پوٚزُے، مگر ژےٚ گوٚوُے نا اَکہِ لَٹہِ تہِ خیال کہِ پٔزیور چھُ محمد رسول اللہ؟ أمۍ دیُت اورٕ جواب۔ مولانا جلال الدین رومی چھُ کران مثنویَس منٛز درج۔ دَپان، أمۍ دیُت اورٕ جواب، دَپان، ہا، مےٚ ہا چھِ پتہ، نبی صٲب اوس پوٚز، پٔزیور۔ مےٚ ہا چھِ، کَتھ چھا تۄہہِ تام کلیئر واتان؟ مےٚ ہا چھِ پتہ نبی صٲب اوس پٔزیور۔ یۄس تعلیٖم ہٮ۪تھ آو محمد رسول اللہ، سۄ نہ ٲس نہٕ غلط۔ سۄ ٲس صحیح۔ دوٚپُس، تیٚلہِ کیٛازِ کوٚرُتھ نہٕ قبوٗل؟ دوٚپُن، اگر بہٕ پرٕ ہا لا الہ الا اللہ محمد رسول اللہ، تیٚلہِ اوس مےٚ دِلہٕ منٛزٕ سورُے ترٛاوُن، مےٚ اوس خۄدا تہٕ نبی رَٹُن۔ یہِ کُس چھُ وَنان؟ ابو جہل۔ دَپان، اگر مےٚ اَکہِ لَٹہِ پَجیو لا الہ الا اللہ محمد رسول اللہ، مےٚ اوس سٲرٕے طاقت ترٛاوٕنۍ، مےٚ اوس تمام طاقتو کھۄتہٕ سپر پاور مانُن خۄدا۔ اور مےٚ اوس تمامن ہٕنٛدۍ طریٖقہٕ ترٛاوٕنۍ، مےٚ اوس نبی سُنٛد طریٖقہٕ رَٹُن، مگر یہِ کوٚر نہٕ میٛٲنۍ دِلن برداشت۔ ابو جہل چھُ کٲفِر، مگر کٲفِر ٲسِتھ چھَس کلمٕچ عظمت پتہ۔ ژٕ دَپان چھِ مُسلمان، أسۍ چھِ قرآن پرن وٲلۍ، مگر قرآن چھِ أسۍ دۄہس منٛز ہتہِ پھِرِ لتہٕ مۄنٛجہِ تہِ کران۔ کران چھا حض؟ کران چھا؟ اگر أسۍ وُنہِ بوزو نا، اللہ تعالیٰ دِیِن نجات۔ یہِ نا پٔتمٮ۪ن ؤرین گوٚو تہِ۔ یُتھُے کرٛٮ۪کھ ٲس گژھان، فلٲنۍ بدبختن ہسا کوٚر قرآن پاک شہیٖد۔ سٲنۍ جذبات ٲسۍ قابوٗوَس منٛز روزان، أسۍ ٲسۍ وۄتھان تہٕ دِوان نعرٕ۔ جذبہٕ گژھِ آسُن، مُسلمانَس منٛز گژھِ جذبہٕ پٔزۍ پٲٹھۍ آسُن۔ یُس مُسلمان جذبہٕ ورٲے آسہِ، سُہ چھُ کھوکھلہٕ، سُہ چھُ ڈیڈ، سُہ چھُ موٗدمُت۔ جنگِ بدرس منٛز اوس نہٕ زیادٕ سامان مُسلمانن کینٛہہ، مگر تتہِ ٲسۍ جذبات۔ ٲسۍ حض؟ تتہِ ٲسۍ جذبات۔ گوٚو جذبات گژھن نہٕ مَرٕنۍ، جذبات گژھن آسٕنۍ۔ مگر جذبہٕ تھاوَن وٲلِس چھُ گۄڈٕ پننِس پانس نظر دِنۍ۔ اگر مےٚ قرآن، اگر بدبختن کٔر، کٲنٛسہِ غٲر مُسلمن، أمۍ کٔر قرآن پاکس سۭتۍ توہین۔ أمِس چھَنہٕ پتہ کِہیٖنۍ قرآن کیٛاہ چھُ، یہِ کۭژاہ عظمت واجیٚنۍ کِتاب چھِ۔ أمۍ کٔر توہین۔ ٹھیٖک چھُ، اَسہِ چھِ جذبات، اَتھ چھُنہٕ کٕہٕنۍ تہِ شک۔ مگر یہِ جلوٗس نیرِ، جلوٗس ہٮ۪تھ نیرِ، جذبات أمِس گرم آسن، یہِ گژھِ کم از کم پننِس پانس کُن نظر دِنۍ، خبر مےٚ تہِ ما چھُ قرآن پاکس انکار زانٛہہ کوٚرمُت۔ ییٚمِس دۄہس منٛز پانٛژِ پھِرِ گوٚو اللہ اکبر، اللہ اکبر، اشہد ان لا الہ الا اللہ، اشہد ان لا الہ الا اللہ، اشہد ان محمد رسول اللہ، یہِ بانگ گٔے، أتھۍ منٛز گوٚوس حی علی الصلاۃ، حی علی الصلاۃ، حی علی الفلاح، حی علی الفلاح۔ وَل سا نمازِ کُن، وَل سا نمازِ کُن، وَل سا کامیٲبی کُن، وَل سا کامیٲبی کُن۔ ییٚمِس وننہٕ آو دۄہس منٛز پانٛژِ پھِرِ، مگر گوٚو نہٕ کینٛہہ۔ أمۍ کتھ کوٚر انکار؟ أمۍ کوٚر نا قرآنس انکار؟ أمۍ کوٚر نا تتھ رۄب سٕنٛدِس تتھ آلوس انکار، اقیموا الصلاۃ، نماز کٔرِو قٲیِم، أمۍ کوٚر نا اتھ انکار؟ یپٲرۍ ییٚلہِ بوزِ قرآن پاک آو، نعوذ باللہ من ذالک، نذرِ آتش کرنہٕ، یہِ آو زالنہٕ، اللہ تعالیٰ دِیِن نجات، یہِ آے توہین کرنہٕ، جذبات چھِ زبردست گرم گژھان۔ مگر یِہوٚے اگر پننہِ زندگی منٛز نظر ترٛایہِ، أمۍ چھُنہٕ قرآن آسان پننہِ زندگی منٛز اوٚنمُت۔ کُس وفا کرِ یہِ قرآنس سۭتۍ؟ کیٛاہ أمِس گژھِ نا یہِ قرآن پاک گواہی قیامتس اندر؟ دَپٮ۪س، بہٕ اگر ژےٚ ناد اوسُے، دعوت اوسُے دِوان، ژےٚ کۭژاہ کٔرٕتھ دعوت قبوٗل؟ بہٕ اگر ژےٚ حق سُنٛد ناد ہیوٚتاو ژےٚ، ژےٚ کوٗتاہ کوٚرُتھ حق قبوٗل؟ کیٛاہ حدیث چھُنا بیان کوٚر نا رسول خدایَن؟ فرمووُکھ، ییٚلہِ قیامت برپا سپدِ، قرآن تہٕ رمضان، یِم یِن اِنسٲنی صوٗرتس منٛز۔ حدیث بیان کران محمد، ییٚمہِ ساتہٕ قیامت برپا سپدِ، قرآن تہٕ رمضان یِم دۄشوے یِن کۭتِس صوٗرتس منٛز؟ اِنسان صوٗرتس منٛز۔ رٔٹ لاگن رۄبس، روشُن لاگن رۄبس، دوٚپنس، خدایا، تہٕ أسۍ کتہِ مانو یہِ تیُتھ کال، یُتھ کال نہٕ تِم جنتس ترٛاوہکھ، یِمو قرآن پوٚر تہٕ بیٚیہِ ماہِ رمضانس قدر۔ مگر ییٚتٮ۪ن یہِ وَنُن، تَتٮ۪ن وَنُن نا یہِ تہِ رۄبَس، رۄبا، أسۍ کَتہِ گژھو تیُتھ کال رٲضۍ، یُتھ کال نہٕ تِم جہنمس ترٛاوہکھ، یِمو أسۍ بے قدری کٔر۔ وَننَس نا؟ ییٚلہِ قدر کرن وٲلِس عذاب دیٛاناوَن، مگر بے قدری کرن وٲلِس، أمِس خٲطرٕ کرن نا بد دعا، رمضان کرِ نا بد دعا، قرآن کرِ نا بد دعا۔ تو لہذا میانیو عزیزو، جذبات گژھن گرمٕے آسٕنۍ مسلمانن ہر وقت، مگر جذباتن سۭتۍ سۭتۍ گژھِ ہوش تہِ آسُن، ہوش گژھِ نہٕ ڈلُن۔ عام طور چھُ جذباتن منٛز زٕ چیٖز گژھان۔ یا گژھن جذبات تیٖتیٛاہ گرم، ہوش روزِ نہٕ۔ یا آسہِ اِنسانَس ہوش مگر جذبات آسن نہٕ، مگر دۄشوے چیٖز گژھن سۭتۍ سۭتۍ آسٕنۍ۔ باہوش تہِ گژھِ اِنسان آسُن، مگر جذبات ہٮ۪تھ گژھِ آسُن۔ جذبات گژھن نہٕ تَمہِ آیہِ تہِ گرم گژھٕنۍ کہِ اِنسان ڈَلہِ پننہِ ہوشہِ نِش، نہ تہِ گژھِ نہٕ گژھُن۔ اللہ تعالیٰ دِیِن ؤنِتھ عمل کرنُک توفیٖق۔ رۄبا، اَسہِ دِ حقیٖقی ایٖمان اننُک توفیٖق۔ یا اللہ، اَسہِ دِ حقیٖقی ایٖمان اننُک توفیٖق۔ یا اللہ، أسۍ چھِ منٛگان، از کر سانٮ۪ن گۄناہن عفو، از کر ییٚمہِ جماعت کٮ۪ن گۄناہن عفو، از کر ییٚمہِ جماعت کٮ۪ن حالن پٮ۪ٹھ رحم۔ رۄبا، یِم بٮ۪مار تِمن شفا۔ از اَتھٕ کٔرِو نٮ۪بر سٲری، دَپُس، یا اللہ، یِم بٮ۪مار تِمن شفا۔ رۄبا، ییٚمہِ جماعت کٮ۪ن بٮ۪مارن شفا۔ رۄبا، ییٚمہِ علاقہٕ کٮ۪ن بٮ۪مارن شفا۔ رۄبا، یِم بے روزگار نوجوان تِمن سوز رُت روزگار۔ از سوز بے روزگارن رُت روزگار۔ یا اللہ، زراعت پیشن کر پنٕنۍ دستگیری۔ یا اللہ، باغہٕ والٮ۪ن کر پنٕنۍ یٲری۔ یا اللہ، زراعت پیشن کر پنٕنۍ یٲری۔ یا اللہ، ملازمین پیشن کر پنٕنۍ یٲری۔ یا اللہ، ہر طبقس کر پنٕنۍ یٲری۔ یا اللہ، مسلمان کرُکھ کامیاب تہٕ کامران۔ یا اللہ، فلسطینٕکۍ مسلمان کرُکھ آزاد۔ یا اللہ، فلسطینٕکۍ مسلمان کرُکھ آزاد۔ یا اللہ، کٔشیٖرِ ہٕنٛدٮ۪ن مسلمانن پٮ۪ٹھ کر رحم۔ یا اللہ، اَسہِ پٮ۪ٹھ کر پنُن فضل و کرم۔ یا اللہ، اَسہِ کر نبی صٲبُن دیٖدار عطا، اَسہِ کر نبی صٲبُن شفاعت عطا، اَسہِ کر نبی صٲبنِس عنایتس امیدوار، اَسہِ کر نبی صٲبنِس رحمتس امیدوار۔ یا اللہ، کورِ مالٮ۪ن کر پردٕ پوشی۔ یا اللہ، گوٚبرِ مالٮ۪ن کر یٲری، عیال بارن کر پنٕنۍ دستگیری، یتیٖمن مسکیٖنن کر پنٕنۍ یٲری۔ یا اللہ، لاچارن کر پنٕنۍ یٲری۔ یا اللہ، بیٚیہِ کر سانٮ۪ن امواتن مغفرت، حاضر ارواحن کر مغفرت، ییٚمہِ گامہٕ کٮ۪ن امواتن کر مغفرت، سانٮ۪ن آبائی اجدادن کر مغفرت۔ بشفاعت تکبیرات، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔